اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Subject social science, class 8th, topic mineral and power resources. ٹھیٖک چھا سا بیٹو؟ Mineral and power resources. آز زانو أسۍ مِنرل اینڈ پاور رِسورسز مُتعلِق بیٹو۔ ٹھیٖک چھا سا بیٹو؟ مِنرل اینڈ پاور رِسورسز، اتھ منٛز چھِ زٕ کیریکٹر، کِری اینڈ سُکنت۔ چھِ حظ ٹھیٖک؟ کِری چھِ گژھان کوٚت؟ یہِ چھِ گژھان سُکنت سُنٛد، ییٚتہِ سُکنت روزان چھِ۔ کتہِ؟ نِیَر دھنباد۔ کِری چھِ گژھان حٲران یہِ زٲنِتھ، کِری چھِ گژھان حٲران یہِ زٲنِتھ، Kiri amazed to see that, Kiri amazed to see that, Kiri amazed to see that, Kiri amazed to see that large area were, large area were black, black and dusty, black and dusty. چھا حظ ٹھیٖک؟ Black and dusty. کِری چھِ گژھان، ییٚلہِ اور گژھان چھِ، کِری چھِ گژھان حٲران، دَپان چھِ لارٕج ایریا، واریاہ ایریا، یہِ ہسا چھِ بلیک اینڈ ڈسٹی۔ کیٛازِ چھِ یہِ بلیک اینڈ ڈسٹی؟ یہِ چھِ وَنان کٔمِس؟ سُکنتَس۔ سُکنت چھِس وَنان واپس، ڈیو ٹُو کول ماینٕز۔ ییٚتہِ چھِ کول ماینٕز۔ چھا حظ ٹھیٖک؟ نِیَر باے۔ اَتہِ ہسا چھِ کولٕچ کان، کہِ تَوَے ہسا چھِ باسان یہِ سورُے ایریا بلیک اینڈ ڈسٹی۔ کیٛاہ ژٕ چھُکھا وٕچھان گاڑِ؟ Do you see the trucks? کیٛاہ ژٕ چھُکھا وٕچھان گاڑِ؟ Do you see the trucks? Do you see the trucks? Do you see the trucks? کیٛاہ ژٕ چھُکھا وٕچھان گاڑِ؟ یِم کیٛاہ چھِ ساران؟ Mineral coal, mineral coal. چھا حظ ٹھیٖک؟ کُس چھُ وَنان؟ سُکنت۔ ڈِسکس یِہُنٛد چھِ أتھۍ پٮ۪ٹھ، یعنی کہِ أسۍ وَنو، یُس یہِ کِری گژھان چھُ اور، اور یہِ چھُ وٕچھان اَتہِ large area black and dusty, large area black and dusty. أتھۍ پٮ۪ٹھ چھِ ڈِسکس گژھان، أتھۍ پٮ۪ٹھ چھِ ڈِسکس گژھان۔ کیٛازِ چھِ یہِ بلیک، بیٚیہِ کیٛازِ چھِ یہِ ڈسٹی؟ پَتہٕ چھُس دِوان، سُکنت کیٛاہ چھُس وَنان؟ Due to coal mines, due to coal mines. پَتہٕ چھُس وَنان، ژٕ چھُکھ نا وٕچھان یِم گاڑِ؟ ژٕ چھَکھ نا وٕچھان یِم گاڑِ؟ یِم چھِ ساران مِنرل کول۔ أتھۍ پٮ۪ٹھ چھِ ڈِسکس گژھان۔ گۄڈٕ زانو أسۍ تھوڑا بہت کول کیٛاہ گوٚو، کول کیٛاہ گوٚو۔ تھٲیِو سا دھیان بیٹو۔ ڈِسکس یِہُنٛد روزِ جٲری، فی الحال وٕچھو أسۍ کول کیٛاہ گوٚو۔ Coal. Coal is combustible black. اکھ چھِ یہِ کمبسٹیبل بلیک۔ چھا حظ ٹھیٖک؟ یا ونوس براونِش۔ امیُک کمبسٹیبل بلیک یا ونوس brownish black of sedimentary rock, black sedimentary rock, sedimentary rock. چھا حظ ٹھیٖک؟ Sedimentary rock. یہِ کَمہِ سۭتۍ چھِ بَنان؟ Formed as rock strata, formed as rock، یہِ چھِ بَناوان فارمڈ ایز راک سٹریٹا۔ چھا حظ ٹھیٖک؟ Coal, combustible black, brownish black, sedimentary rock, formed as rock strata, formed as rock strata. Rock strata کیٛاہ گوٚو؟ راک سٹریٹا یَتھ أسۍ وَنان چھِ coal seams, called coal seams. چھا حظ ٹھیٖک؟ کول سیٖمٕز۔ Coal seams. Coal is mostly carbon. کول کیٛاہ سا چھِ اصلی؟ کول چھِ موسٹلی کاربن۔ کاربن۔ چھا حظ ٹھیٖک؟ کول چھِ mostly carbon with variable amounts of other elements. بیٚیہِ کیٛاہ چھِ اَتھ منٛز؟ With variable amounts of other elements, other elements, other elements. Chiefly hydrogen چھِ اَتھ منٛز آسان، سلفر چھِ آسان اَتھ منٛز، یِم چھِ ایلیمنٹس، آکسیجن چھِ آسان، آکسیجن چھِ آسان، نائٹروجن چھِ آسان۔ چھا سا بیٹا ٹھیٖک؟ Coal, combustible black or brownish black, sedimentary rock formed as rock strata. Rock strata کیٛاہ گٔے؟ راک سٹریٹا کیٛاہ سا گٔے بیٹو؟ Rock layer. Sedimentary rock layer. چھا حظ ٹھیٖک؟ راک سٹریٹا کیٛاہ گٔے؟ Sedimentary rock layer. Sedimentary rock layer. Sedimentary rock layer. چھا حظ ٹھیٖک؟ راک سٹریٹا گٔے سیڈمنٹری راک لیئر، یُس یا وَنو، or soil with inside reliable qualities. Reliable qualities. یعنی کہِ راک سٹریٹا گٔے سیڈمنٹری راک لیئر۔ چھا حظ ٹھیٖک؟ یَتھ أسۍ وَنان چھِ کول سیٖمٕز۔ Sedimentary rock coal is mostly carbon. اَتھ منٛز کیٛاہ چھِ موسٹلی آسان؟ Carbon. With variable amounts of other elements. بیٚیہِ چھِ باقٕے ایلیمنٹس تہِ اَتھ اَندَر آسان۔ اَکھ چھِ آسان ہائیڈروجن۔ ہائیڈروجن چھُ تۄہہِ پَتہ، یہِ چھِ lightest element in the periodic table. Hydrogen چھِ آسان، یہِ چھِ لایٹسٹ ایلیمنٹ آسان۔ کیٛاہ چھِ آسان؟ لایٹسٹ ایلیمنٹ اِن the, بہٕ چھُس وَنان، زیادٕ چھُس بہٕ ڈیٖپ گژھان کینٛہہ، کیٛازِ پَتہٕ چھِنہٕ یِوان سَمٕجھ تہِ کینٛہہ۔ Lightest element in the periodic, lightest گوٚو ہلکہٕ، periodic element, lightest element in the periodic table. چھا حظ ٹھیٖک؟ بیٛاکھ گوٚو سلفر، بیٛاکھ ہسا گوٚو سلفر۔ Sulphur is used. Sulphur کَتھ چھِ گژھان استعمال؟ یہِ چھِ گژھان وَلکینیشن آف بلیک ربر۔ یہِ چھِ گژھان بلیک، سلفر گژھان چھِ بلیک ربرس منٛز استعمال۔ چھا حظ ٹھیٖک؟ As a fungicide and in black gun powder. بیٚیہِ چھِ گژھان یہِ black and fungicide and black gun powder. اَتھ منٛز چھِ گژھان استعمال کُس؟ سلفر۔ چھا حظ ٹھیٖک؟ بیٚیہِ چھِ گژھان سلفر کَتھ منٛز استعمال؟ اِن سلفیورک ایسڈ۔ سلفر گژھان کَتھ منٛز بیٚیہِ استعمال؟ اِن سلفیورک ایسڈ۔ چھا حظ ٹھیٖک؟ بیٚیہِ چھِ پتہ آکسیجن کیٛاہ گوٚو اینڈ نائٹروجن کیٛاہ گوٚو۔ اَمِچ کیفیت چھِ ہواہَس منٛز زیادٕ آسان، چھِ حظ؟ نائٹروجن چھِ آسان 78%، آکسیجنٕچ کیٛاہ چھِ آسان؟ 21%۔ گوٚو، یِم چھِ آسان کَتھ اَندَر؟ یِم چھِ آسان، یِم ایلیمنٹ کَتھ اَندَر؟ یِم چھِ آسان کولَس اَندَر۔ چھا حظ ٹھیٖک؟ بیٚیہِ پَرٕ بہٕ اَکہِ بار اَمِچ definition. Coal, combustible black or brownish black sedimentary rock formed as rock strata. یُس راک سٹریٹا کیٛاہ گٔے؟ یہِ چھِ راک لیئر آسان اَکہِ قٕسمٕچ، یَتھ أسۍ وَنان چھِ کول سیما۔ چھا حظ ٹھیٖک؟ Coal is mostly carbon. اَتھ منٛز چھِ موسٹلی کاربن آسان، وِتھ ویریبل ایماونٹس آف، باقٕے ایلیمنٹس چھِ آسان اَتھ منٛز، ہائیڈروجن چھِ آسان، سلفر چھِ آسان۔ ہائیڈروجن چھِ lightest element of the periodic table. Sulphur گژھان چھِ کَتھ منٛز استعمال؟ بلیک ربر چھِ گژھان استعمال، یا بلیک گن پاؤڈر، تَتھ منٛز چھِ گژھان استعمال، یا چھِ گژھان اِن سلفیورک ایسڈس منٛز استعمال۔ آکسیجن تہٕ نائٹروجن چھِ تۄہہِ پتہ، چھا حظ ٹھیٖک؟ بیٚیہِ کیٛاہ سا چھُ کول؟ یہِ چھُ کران جنریٹ الیکٹرسٹی۔ بیٚیہِ کیٛاہ چھُ کران کول؟ کول چھُ کران جنریٹ الیکٹرسٹی۔ اوتام اوس بیٹھو تۄہہِ سمجھ۔ کول چھُ کران جنریٹ الیکٹرسٹی۔ کول چھُ کران جنریٹ الیکٹرسٹی۔ کیٛاہ سا چھُ کران بیٹو یہِ؟ بیٚیہِ چھُ کران یہِ بجلی مہیا۔ چھا حظ ٹھیٖک؟ فراہم کران اَسہِ بجلی۔ بیٚیہِ کیٛاہ سا چھُ؟ یہِ چھِ اَسہِ اینرجی دِوان۔ کول چھِ اینرجی دِوان۔ چھا حظ ٹھیٖک؟ یہِ چھِ چمکان تہِ۔ کول چھِ اکھ جنریٹ الیکٹرسٹی کران، بیٚیہِ چھِ یہِ چمکان تہِ۔ چھا حظ ٹھیٖک؟ اور بیٚیہِ چھِ اَسہِ اینرجی دِوان۔ ٹھیٖک چھا سا بیٹو؟ یہِ دِژ مےٚ تھوڑا بہت زانکٲری کَتھ اَندَر، ییٚلہِ کول ماینَس مُتعلِق کَتھ گٔے، مےٚ دِژ تھوڑا بہت زانکٲری اَتھ اَندَر۔ وۄنۍ یِمو أسۍ بیٚیہِ ٹاپِکَس کُن واپَس۔ Do you see the rock trucks? دَپان ژٕ چھُکھا وٕچھان یِم ٹرٛکَس، یِم ہسا چھِ کول، مِنرَل کول ساران۔ مِنرَل کول، مےٚ کیٛاہ حظ ہوو تھوڑا بہت یہِ کول، کہِ مےٚ دِژ تَوَے اَمِچ تھوڑا بہت زانکٲری۔ Replied Sukanta, replied Sukanta. What are minerals? asked Kiri. What are minerals? کِری چھِ کران أمِس سوال، مِنرَلٕز کیٛاہ گٔے؟ کِری چھِ کران أمِس سوال، مِنرَلٕز کیٛاہ گٔے؟ What are minerals? What are minerals? چھا حظ ٹھیٖک؟ یہِ چھُ کران کُس سوال؟ کِری۔ کٔمِس کران؟ سُکنتَس۔ وٕچھ، سُکنت کِتھ کٔنۍ چھِ أمِس بہتریٖن اندازَس منٛز ہیٚچھناوان۔ دوٚپنَس، ژےٚ چھُیا وٕچھمُت بیکر یُس بِسکِٹ بَناوان چھُ؟ یہِ چھُ دِوان أمِس مِثال کَمِچ؟ بیکرٕ سٕنٛز۔ کُس؟ سُکنت چھُ أمِس دِوان کٔمۍ سٕنٛز مِثال؟ بیکرٕ سٕنٛز۔ کیٛاہ ژےٚ چھُیا وٕچھمُت بیکری وول بِسکِٹ بَناوان؟ اَتھ منٛز چھِ اِنگرٛیٖڈِیَنٹٕس، مثال کے طور پہ، یہِ بِسکِٹ چھُنہٕ بَنان پانَے کینٛہہ، اَتھ منٛز چھِ لَگان اوٹ، اَتھ منٛز چھِ لَگان فلور، اَتھ منٛز چھِ لَگان مِلک، اَتھ منٛز چھِ لَگان کھنٛڈ، شُگر۔ چھا حظ ٹھیٖک؟ گوٚو، یہِ میٖلِتھ، یہِ رٔلِتھ میٖلِتھ بَنان چھِ اَکھ بِسکِٹ۔ ییٚلہِ پَتہٕ یہِ بِسکِٹ تیار گژھان چھِ، کیٛاہ أسۍ چھِ پَتہٕ یہِ کھٮ۪وان بِسکِٹ؟ کیٛاہ؟ پَتہٕ چھُس وَنان، یہِ سُکن چھُ وَنان أمِس کِرِس، دَپان چھِس، ژٕ ہٮ۪ککھا اَمہِ منٛز یِم اِنگرٛیٖڈیَنٹٕس الگ کٔڑِتھ؟ کُس کُس؟ فلور ہٮ۪ککھا ژٕ اَمہِ منٛز الگ کٔڑِتھ؟ مِلِک ہٮ۪ککھا ژٕ اَمہِ منٛز الگ کٔڑِتھ؟ شُگر ہٮ۪ککھا ژٕ اَمہِ منٛز الگ کٔڑِتھ؟ یِتھَے کٔنۍ چھِ أمِس یہِ سُکن تہٕ سَمجھاوان کٔمِس؟ کِرِس۔ أسۍ ہٮ۪کو نہٕ الگ الگ کٔرِتھ یہِ کِہیٖنۍ تہِ۔ مسا ہٮ۪کو کٔرِتھ الگ الگ۔ یِہوٚے مِثال چھِ دِوان أمِس کَنہِ ہٕنٛز۔ کُس مِثال چھُ دِوان؟ کَنہِ ہٕنٛز۔ أمِس چھِ مِنرَلٕز أمِس سَمجھاوان، مِنرَلٕز گٔے کیٛاہ۔ پَتہٕ چھِ دِوان اَمہِ پَتہٕ کٔمِچ مِثال؟ کَنہِ ہٕنٛز۔ یِتھَے کٔنۍ یُس ہسا راک چھِ، یہِ ہسا چھِ بَنیمٕژ، یُس ہسا راک چھِ، یہِ چھِ بَنیمٕژ several material called, several material called, several material called minerals. Minerals چھِ حظ ٹھیٖک؟ Mixed in them, minerals mixed in them, in them. چھِ حظ ٹھیٖک؟ These minerals are scattered throughout the earth's rocky crust. یہِ چھِ پَتہٕ اَمہِ پَتہٕ سَمجھاوان یِتھَے کٔنۍ یُس یہِ کٔنۍ چھِ، یہِ چھِ بَنیمٕژ سیورل میٹیٖریَلَن ہٕنٛز، یعنی کہِ مِنرَلٕز مِکسٕڈ اِن دٮ۪م۔ اَتھ منٛز چھِ مِنرَل، یہِ چھِ بَنیمٕژ کٔنۍ کَمِچ؟ مِنرَلَن ہٕنٛز۔ یِتھ کٔنۍ فلورٕچ، یِتھ کٔنۍ مِلکٕچ یا یِتھ کٔنۍ شُگرٕچ، یِمَن ہُنٛد رٔلِتھ میٖلِتھ بَنان چھِ بِسکِٹ۔ یِتھَے کٔنۍ چھِ کٔنۍ بَنیمٕژ کَمِچ؟ مِنرَلَن ہٕنٛز۔ یِتھَے کٔنۍ چھِ کٔنۍ بَنیمٕژ مِنرَلَن ہٕنٛز۔ ٲسۍ ژےٚ سَمٕجھ؟ تۄہہِ آوا بیٹا سَمٕجھ؟ یِتھَے کٔنۍ چھِ بَنیمٕژ کٔنۍ مِنرَلٕچ۔ چھِ حظ ٹھیٖک؟ یہِ مِنرَل کیٛاہ گوٚو؟ یہِ چھِ بیٚیہِ کَران أمِس کہِ یہِ سوال، what are minerals? Minerals چھِ آسان، اوٚتام اوسوٕ تۄہہِ بیٹا سَمٕجھ؟ What are minerals? اَتھ لیکھو أسۍ a naturally occurring substance, a naturally occurring substance, a naturally occurring substance that has a definite chemical composition, that has a definite chemical composition, chemical composition is a mineral, is a mineral. چھِ حظ ٹھیٖک؟ أسۍ وَنو یِتھ کٔنۍ مِنرَل، یہِ چھِ نیچرلی آکرِنٛگ سبسٹنس۔ مِنرَلٕز کیٛاہ سا بیٹا گٔے؟ Naturally occurring substance, naturally occurring substance. یِم چھِ اللہ تعالیٰ ہَن ترٛٲومٕتۍ قُدرتی طور زٔمیٖنَس اَندَر۔ چھِ حظ ٹھیٖک؟ ییٚمہِ سۭتۍ پَتہٕ کٔنۍ بَنان چھِ۔ یِم مِنرَلٕز کیٛاہ چھِ؟ یِمَن چھِ has a definite chemical composition، یَتھ أسۍ مِنرَل وَنان چھِ۔ Minerals are evenly distributed over space. They are concentrated in a particular area. یِم چھِنہٕ ہٮ۪تھ پرٛٮ۪تھ جایہِ آسان کِہیٖنۍ، یِم چھِ کُنہِ پٔرٹِکیوٗلَر ایریاہَس اَندَر آسان یِم مِنرَلٕز، ییٚمہِ سۭتۍ پَتہٕ راک فارمیشَن گژھان چھِ۔ Some minerals are found in areas which are not easily accessible, such as Arctic Ocean and bed and Antarctica. Minerals are formed in different types of geological environments under varying conditions. They are created by natural processes. یہِ چھِ حقیٖقتاً، یِم چھِ create گژھان natural process سۭتۍ without any human interference. اَتھ یُس ہسا یہِ مِنرَلٕز چھِ، اَتھ چھِنہٕ کٕہٕنۍ تہِ اِنسان سُنٛد اَتھٕ آسان چھِ۔ یہِ چھِ باے نیچر، یہِ چھِ باے نیچرل پروسیس سۭتۍ مِنرَلٕز یِم زٔمیٖنَس اَندَر آسان موٗجوٗد، پَتہٕ چھِ کَنہِ بَنان۔ ٹھیٖک چھا سا بیٹو؟ They can be identified on the basis of their physical properties. یِم ہٮ۪کو أسۍ، یِم مِنرَلٕز آیڈٮ۪نٹِفاے کٔرِتھ۔ مِنرَلٕز ہٮ۪کو أسۍ آیڈٮ۪نٹِفاے کٔرِتھ۔ کِتھ کٔنۍ ہٮ۪کو أسۍ مِنرَلٕز آیڈٮ۪نٹِفاے کٔرِتھ؟ Physical properties, physical properties, physical properties. چھا سا بیٹو ٹھیٖک؟ Physical properties. گوٚو أسۍ ہٮ۪کو مِنرَلٕز آیڈٮ۪نٹِفاے کٔرِتھ with physical properties such as colour, density, hardness and chemical property such as, and chemical property such as solubility, solubility. چھا حظ ٹھیٖک؟ أسۍ ہٮ۪کو کٕم آیڈٮ۪نٹِفاے کٔرِتھ، کٕم یِم مِنرَلٕز کِتھ کٔنۍ؟ فِزِکَل پراپرٹیٖز سَچ ایز یِہُنٛد کَلَر ہٮ۪کو وٕچھِتھ، یِہٕنٛز ڈٮ۪نسِٹی ہٮ۪کو أسۍ وٕچھِتھ، یِہٕنٛز ہارڈنٮ۪س ہٮ۪کو أسۍ وٕچھِتھ، and chemical property such as solubility، بیٚیہِ یُس کیٚمِکَل پراپرٹی یَتھ سالِبِلِٹی وَنان چھِ۔ وٕچھِو سالِبِلِٹی کَتھ چھِ وَنان، سالِبِلِٹی کَتھ چھِ وَنان۔